زٕ مرتبہٕ امام زمانس یہِ نِشان چھُ بآوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ شاکر مرزا بشیر نِس ناوس پٮ۪ٹھ سوزو آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اَسہِ نِش ٲسۍ واریاہ ذٲکِر، یِمن نِش أسۍ کینٛہہ بوزان ٲسۍ، تَتھ منٛز اوس حاجی غلام مصطفیٰ صوفی صٲب اوس، بیٚیہِ اوس مشتاق صٲب، تہٕ بیٚیہِ دیُت مےٚ أمۍ بٲے یاد کہِ جناب بشیر احمد، خدا کٔرِن سارنٕے انشاءاللہ جنت الفردوس عطا۔ بیٚیہِ اوس مجید صٲب، باقٕے باقٕے واریاہ ذاکر، یَتھ منٛز سید عباس سۄنہٕ پوٗر تہِ اوس۔ اللہ تعالیٰ کٔرِن تِمن دٲخلِ جنت، تِہنٛدِس روحس پٮ۪ٹھ سوزو بآوازِ بلند اکھ صلوات۔ وۄنۍ گوٚو پَرٕ، تُہۍ تہِ پٔرِو، کٔرِو صرف پانٛژھ ژور مِصرٕ یہِ مدح۔ یا امام کٔرِتو ظہوٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ یا امام کٔرِتو ظہوٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ نہ، زور پہن پَرو، زوٗدار پہن۔ یہِ چھُ عالم، کیٛازِ پَرو أسۍ لۄتہِ؟ درد پَرو، اگر أسۍ درد پَرو نا لۄتہِ تَتھ، مگر یہِ چھُ دُعا، یہِ چھُ منٛگُن۔ یا امام کٔرِتو ظہوٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ یا امام کٔرِتو ظہوٗر، بہٕ تہِ وٕچھِ ہا۔ اَسہِ چھُ نوٗر، وٕچھِ ہا تُہُنٛد نوٗر۔ یا امام کٔرِتو ظہوٗر، وٕچھِ ہا تُہُنٛد نوٗر۔ تُہی چھِو معنی قرآن، تُہی چھِو آلِ عمران۔ تُہی چھِو معنی قرآن، تُہی چھِو تُہی چھِو سورہ نوٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ یا امام۔ یِمن 14 وٲنٛسن منٛز سٮ۪ٹھاہ تھوٚد وٕنہِ ٲسۍ بوزان، اَز تہِ خۄدا سلامت۔ دَپان، اَتہِ پٮ۪ٹھ چھِ تامَتھ امام جعفر صادق علیہ السلام تہِ وَسان، یہِ کران پھٮ۪کھ برابر۔ اَمہِ پَتہٕ گژھان بیٚیہِ شروٗع۔ 7، 9، 10، 11، 12، نہ کانٛہہ یی، نہ کانٛہہ گژھِ۔ دَپان، نرِ سُنٛد چاند چھُ تِتھ پٲٹھۍ تابان۔ دِتوٗرُتھ بہٕ تۄہہِ ساتن، تۄہہِ ساتن، تُہۍ تابان منٛز چھِو۔ ژٕ چھُکھ تہِ فٲطمہٕ دوٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ یا امام کٔرِتو ظہوٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ 25 ہجری ییٚمہِ ساتہٕ اوس، 25 ہجری، 61 ہجریَس منٛز گوٚو کربلا۔ 25 ہجریَس منٛز آیہِ اکھ طپنجہِ، یَس منٛز آو سُہ طپنجہِ واپس۔ کِتھ پٲٹھۍ آو واپس؟ حال حالٕے آسیو تۄہہِ سارِوٕے بچو وٕچھمُت سوشل میڈیاہَس اکھ علما وسان، سُہ لگاوان أکِس بچس چپاتھ۔ کۄس چپاتھ؟ یۄس ہُتہِ آیہِ چپاتھ لگاونہٕ، ییٚمہِ ساتہٕ حضرت فاطمہ زہرا سلام اللہ علیہا پنُن حق منٛگنہِ گٔیے۔ ییٚتہِ تہِ اوس یہِ نوجوان منٛگان حق، یہِ اوس مطلب سوال کران۔ یہِ عٲلِم ووٚتھ، أمۍ تُج تہٕ لگٲونس چپاتھ۔ وٕچھِو کۄس چپاتھ، یہِ یُس ممبر پٮ۪ٹھ سُہ کوٗتاہ جٲہِل تہٕ گژھِ آسُن۔ کھٔتۍ ممبرن اجنبی، دپان سون۔ کھٔتۍ مِمبرن اجنبی، دپان چھِ سورُے صحیح۔ چھُ کوٗتاہ علمُک غروٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ یا امام کٔرۍتو ظہوٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ 7مہِ محرم گوٚو کابلس منٛز دھماکہٕ، تتھ منٛز گٔے 40 نفر شہیٖد۔ تِہنٛدِ سلام، تِہنٛدِ مغفرت خٲطرٕ سوزو بآوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ پرٕ زٕ دار زٕ ترٛےٚ مِصرِ بس، زیادٕ پرٕ نہٕ، پتہٕ پرو زیادٕ۔ مینار بس چھُ مسجدن کٕنان، تتہِ تِم چھِ کتھن۔ بس چھُ مسجدن کٕنان، تتہِ تِم چھِ کتھن۔ چھُ قاعدہ داعش ضروٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ یا امام کٔرۍتو ظہوٗر، بہٕ تہِ وٕچھِ ہا تُہُنٛد نوٗر۔ زٕ اشعار پرس بس، کیازِ مےٚ باسان تُہۍ یِیِو گۄبٕے۔ بہٕ گۄبہِ اوسُس نہٕ کینٛہہ، کیازِ انشاءاللہ جناب زہرا دِیو تۄہہِ ہمت تہٕ بیٚیہِ کَرِ یہِ مجلس سۭتۍ قبوٗل۔ دَپان امام ییٚمہِ ساتہٕ رہبر معظم پرُس أکِس یونیورسٹی منٛز وِزٹس گوٚو، اَتہِ وٕچھ أمۍ نوجوان، خاص کر نوجوان کَرٕ اَمِچ ذہن، کیازِ پروردگار ما رَٹہِ اَسہِ کُنہِ ساتہٕ، دَپہِ کانٛہہ کَتھا یۄس واتناوُن، سُہ کِتھ پٲٹھۍ چھِ واتناوان۔ دَپان ییٚمہِ ساتہٕ اِمامَن وِزِٹ کوٚر، اَتہِ وٕچھ أمۍ نوجوان۔ کٲنٛسہِ نوجوانَس وٕچھُن پینٹَس کھَش ییٚتٮ۪تھ، کٲنٛسہِ وٕچھُن ییٚتٮ۪تھ، تہٕ بیٚیہِ وٕچھُن کیٛاہ تام یہِ ٹیٹوٗ لٲگِتھ، یُس نا یہِ ٹیٹوٗ ییٚتہِ پٮ۪ٹھ یوٚتام وٲتِتھ۔ دوٚپُن، او، آز ہے چھُ میون نوجوان بیدار گوٚمُت۔ اِمامَس گوٚو دِل تھوڑا، اِمامَس گوٚو دِل تھوڑا رنٛج۔ اِمام درٛاو واپس۔ یِم اَتہِ چھِ آسان یونیورسٹی منٛز سکالر، یِم چھِ دَپان، اِمام نہٕ یِژھ کَتھٕ یہِ وَنان اوس نہٕ، یہِ کیٛاہ دٔلیٖل؟ کیٛاہ تام کمزوری چھِ سانٮ۪ن نوجوانن منٛز گٔمٕژ۔ یِمو أنۍ یِم نوجوان نادِ، اَتہِ یِمو وٕچھ نہ کٲنٛسہِ پینٹس چاکھ، کٲنٛسہِ کیٛاہ تامَتھ، یہِ چھِ اِمامَس سۭتۍ چھِ حقیٖقتی پروردگار وَنان، یِتھ پٲٹھۍ چھُ اَسہِ قوم روگردان بنیومُت۔ دَپان بیٚیہِ ووٚنُکھ اِمامَس، تُہۍ جناب یِیِو بیٚیہِ وِزٹس۔ دَپان ییٚلہِ اِمام بیٚیہِ آو، اَمہِ ساتہٕ ٲسۍ لٔڑکہٕ تٔتھۍ لِباسَس منٛز، یُس لِباس ایرانَس کلچر چھُ، یعنی کہِ کوٹ تہٕ پتلون۔ گۄڈٕنِچ کَتھ اِمام سٕنٛز، رہبر سٕنٛز، دوٚپنکھ، آز چھُ حقیٖقتی میون جوان مددِ علی اکبرس چھُ گوٚمُت۔ اکھ صلوات سوزُن۔ صل على محمد وآل محمد۔ اور امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، دپان، تِمن ستن چھِ لعنت۔ کم چیٖز چھِ تِم ستھ؟ تتھ منٛز چھُ، یُس أسۍ یہِ ٹیٹوٗ چھِنہ بناوان، دپان، یُس بنایہِ تس تہِ لعنت، یُس بناونایہِ تس تہِ لعنت۔ مےٚ وٕچھ اوترٕ ییٚتہِ لیکھِتھ أکِس بچس یا علی۔ ٹھیٖک، اگر أمِس علی لیکھُن چھُ، لیکھِتھ یتھ دِلس، یہِ کھٔنِن دِلس علی۔ کیازِ ییٚتٮ۪تھ چھُ سرٛان تہِ کرُن، یہِ آب کوٚت حظ گژھِ؟ یہِ گژھِ تقریباً نجسٕے منٛز گژھِ کِنہٕ یہِ گژھِ رحمتس منٛز؟ اگر کٲنٛسہِ نوجوان تہِ وۄنۍ بُرٕ تہِ لگہِ، لٔگنس، مگر امام جعفر صادق علیہ السلام تہٕ والسلام فرماوان، دپان، لعنت چھُ تٔمِس بناون وٲلِس تہِ تہٕ لیکھناون وٲلِس تہِ۔ اور ذی الحجس منٛز گٔے بیٛاکھ تحریٖک شروٗع، پردہ ہٹاو، حجاب ہٹاو، تہرانس منٛز گٔے شروٗع۔ دپان، امامن کوٚر روٗد کیُتھُے قابوٗ، دوٚپنکھ، نہ، کُنہِ پٲٹھۍ کٔرِو تُہۍ یہِ قابوٗ، کیازِ یُس دُشمن اَسہِ چھُ، سُہ چھُنہٕ اَسہِ شیعس دُشمن کینٛہہ، سُہ چھُ امام جعفر صادق علیہ السلام والسلام سٕنٛز فقہس دُشمن۔ یہِ کُس چھُ دُشمن؟ یہِ چھُ تُہۍ مطلب، کَتھ سا ؤنِو، کُس چھُ دُشمن؟ ہاں؟ چھُنہ امریکہ، اسرائیل ساروی کھۄتہٕ بوٚڑ دُشمن چھُ اَسہِ اسرائیل۔ یِہوٚے کٔر یِمو تحریٖک شروٗع۔ ترٛٲیِو سا یِمن کالجن منٛز نقاب تہٕ بیٚیہِ حجاب۔ دپان، اللہ تعالیٰ تھٲیِن تِمن جوانن سلامت، یِمو اتھ پٮ۪ٹھ تتہِ قۄربٲنی دِژ۔ بیٚیہِ یتھ چیٖزس خۄدا تہٕ 14 معصوم رٲچھ کرن، تتھ چھُنہٕ پرواے آسان کینٛہہ۔ اچھا، وٕنکِچ میٲنۍ کوٗر، میٲنۍ بیٚنہِ، یہِ لاگان پلازو، یہِ لاگان پلازو، أمِس آسان یہِ 4 آنچہِ تھوٚد۔ ییٚلہِ کہِ حضرت فاطمہ زہرا سلام اللہ علیہا فرماوان، دپان، یِم گۄڈ گژھن چھُپِتھ آسٕنۍ۔ أمِس آسان پننہِ گنڈٕ ہنا تہِ لٲگِتھ، أمِس آسان رۄنہِ کوٚنڈ تہِ آسان لٲگِتھ۔ کتہِ سون نوجوان تہٕ کتہِ سون یہِ کوٗر؟ مےٚ نال وولمُت چھُ مغربن، بہٕ ہٮ۪نہٕ چھُس آمُت غمن۔ مےٚ نال وولمُت چھُ مغربن، بہٕ ہٮ۪نہٕ چھُس آمُت غمن۔ چھُ دادیو کوٚرمُت سوٗر، بہٕ تہِ وٕچھٕ ہا تُہُنٛد نوٗر۔ یا امام کٔرۍتو ظہوٗر، بہٕ تہِ وٕچھٕ ہا تُہُنٛد نوٗر۔ یا امام، اکثر چھِ أسۍ پران الگ۔ باسان اور گژھنہٕ کینٛہہ، یہِ چھِ تنقیٖد پانسٕے، تنقیٖد کرو۔ خدایا شفیع بہ امام زمان علیہ الصلوۃ والسلام، یس یہِ مشکل دست کر آسان، سانٮ۪ن مشکلن تہِ کر آسان۔ الٰہی باری اللہ صاحب نظر تہٕ نیاز قبول۔ خدایا شفیع مےٚ پوتر موج حضرت فاطمہ زہرا سلام۔